بابا خیر الجزا و احسن الجزا فی الدارین بلا تشبیہ و تمثیل۔ کہِ ییٚتٮ۪ن چھِ اَسہِ واریاہ مولوی صٲب تہِ چھِ، باقٕے صدر صٲب تہِ چھِ، یِم عزیٖز تہِ چھِ۔ البتہ تۄہہِ سارنٕے چھُ پَتہٕ کہِ وقت چھُ مۄختصر۔ تہٕ أسۍ دِمو گۄڈٕنٮ۪تھ مُبارک بٲدی أمۍ سٕنٛدِس باب صٲبَس کہِ أسۍ چھِ یِمَن تۄہے دِلہٕ مُبارک بٲدی کَران کہِ تاکہِ یۄس اَسہِ لۄکٕٹ معصوٗمہ گوہر کہِ تُہۍ وٕچھِو کہِ یِژھ لۄکٕٹ، یہِ چھِ سانہِ خٲطرٕ اَکھ ییٚتٮ۪تھ اَسہِ اَکھ نصیحت اَسہِ اَتھ۔ تِکیٛازِ کہِ لۄکچہِ معصوٗمہٕ ہٕنٛز، تِکیٛازِ یُس بہٕ ہر ساتہٕ چھُس وَنان کہِ أسۍ چھِ قرآن نِش دوٗریمٕتۍ، قرآنِ مجیٖدَس نِش۔ اَسہِ گژھِ ہے لۄکٹہِ پانہٕ پٮ۪ٹھَے قرآنِ مجیٖد تربیت، مگر بَڑٕ افسوٗسٕچ کَتھ چھےٚ کہِ سٲنِس سماجَس منٛز، سٲنِس قومَس منٛز چھِ وٕنکیٚس، چاہے اَسہِ بٔڑۍ بُزرگ، باقٕے چیٖز تہٕ قرآنِ مجیٖد تِلاوت چھِنہٕ۔ تَتھ برعکس چھِ أسۍ مُبارک بٲدی کران ییٚمہِ سٕنٛدِس باب صٲبَس، تِکیٛازِ پَتہٕ کۄس عظمت چھےٚ یِمن حفظ کلام اللہن، یِمو قرآنِ مجیٖد یِہنٛدٮ۪ن سیٖنن منٛز چھُ آسان، کۄس عظمت چھےٚ تہٕ اللہ تعالیٰ ہن تھٲومٕژ، تہٕ پَتہٕ تٔمِس کہِ ییٚمہِ سٕنٛدِ ذٔریعہٕ بنیومُت آسہِ، تِکیٛازِ رٕژ تربیت۔ اَسہِ چھُ رسوٗلِ رحمت صلی اللہ علیہ وسلمن تہِ یِہوٚے تہِ فرمومُت کہِ تُہۍ دِیِو بچن دیٖنٕچ تربیت، بچن کٔرِو رٕژن، تہٕ تَتھ منٛز چھُ یہِ کوٚرمُت۔ یہِ چھُ سانہِ خٲطرٕ، اَسہِ ییٚمہِ علاقہٕ خٲطرٕ مُبارک بٲدی۔ یہِ نہٕ یُتُے یوت نہٕ کینٛہہ، بلکہِ یَتھ بستی یُس تہِ اَتھ أنٛدۍ پٔکٮ۪ن عوام چھُ، باقٕے یِمن سارنٕے چھِ یہِ مُبارک بٲدی۔ تہٕ تہہِ دِل چھِ أسۍ انتظامیہ کہِ طرفہٕ، یُس اَسہِ ییٚتٮ۪ن دسلی پتن، دسلی پورہ چھےٚ، یا اَسہِ باقٕے ییٚتہِ اَسہِ اِمام صٲب چھِ، یا باقٕے حضرات مولوی صٲب چھِ، تہٕ یِہِنٛدِ طرفہٕ چھِ أسۍ یِمن مُبارک بٲدی پیش کران۔ خصوٗصاً یُس اَسہِ اہلِ خان چھُ، یعنی ریاض احمد، أمۍ سُنٛد باب صٲب، تہٕ یِم تہِ چھِ یِمن مُبارک بٲدی پیش کران، تہٕ تاکہِ یِمو چھِ یِژھ کٲم کران۔ اللہ تعالیٰ تھٲیِن یِہُنٛد حفظ کرُن، یہِ تھٲیِن پننِس دربارس اندر قبوٗل۔ پروردگارا، أمۍ سٕنٛدے پاسہٕ، پروردگارا، کرکھ نہٕ سانٮ۪ن گۄنہن تہِ معاف۔ آز چھِ عظیٖم دۄہ چلان، اے کریٖم خۄدا، أمۍ سٕنٛدے پاسہٕ مٹاو تہٕ سٲنۍ گۄناہ تہِ۔ پروردگارا، یُس اتھ انعام چھُے تھوٚومُت، پروردگارا، سُہ کر تہٕ أمۍ سٕنٛدِس باب صٲبس عطا۔ پروردگارا، تتھ کر تہٕ یہِ علاقہٕ تہِ کرتن تتھ اُمیدوار، یہِ خان تہِ کرتن تتھ اُمیدوار۔ پروردگارا، ییٚمۍ وَژھِ وٲنٛجہِ، پروردگارا، ریاض صٲبن تہِ، پروردگارا، یتھ پننِس یتھ خانس منٛز، پروردگارا، یہِ خان تہِ کر تس آباد۔ پروردگارا، یُس حاجت سُہ کٔرزٮ۪کھ روا۔ پروردگارا، سُہ کٔرزٮ۪کھ روا۔ بیمارے کر تس کٔرزٮ۪کھ شفا۔ لاعلاج بیمارن شفا۔ تہٕ اللہ تعالیٰ کٔرِن تۄہہِ تہِ اصلُک ہدایت، مےٚ تہِ کٔرِن اصلُک ہدایت۔ وما علینا الا البلاغ۔ یہِ چھُ اَسہِ ییٚتٮ۪ن ریاض صٲبنہِ طرفہٕ تہٕ بیٚیہِ انتظامیہ طرفہٕ، بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن اِمام صٲب تہِ، تاکہِ یِم چھِ أمِس معصوٗمس حوصلہٕ افزٲیی کران۔ وٕچھِو تُہۍ تہِ۔